پَر۔ السلام علیکم پیارے بچو، آج ہم پڑھنے جا رہے ہیں دوسری جماعت کا اردو۔ سبق کا عنوان ہے اچھے بچے، صفحہ نمبر 38۔ آز چھُ سٲنۍ لیسن اچھے بچے، پیج نمبر 38۔ اَتھ چھِ پٮ۪ٹھ کِنۍ کینٛہہ الفاظ دِتھ۔ گۄڈٕنیُک چھُ کوڑا دان۔ کوڑا دان گوٚو ڈسٹ بِن، یَتھ منٛز أسۍ گنٛد ونٛد سوٚمبراوان چھِ۔ دوٚیِم چھُ ماحول۔ ماحول گوٚو أنٛدۍ پوٚک۔ ترٛیٚیِم چھُ ناخُن۔ ناخُن گٔے نَم۔ ژوٗرِم چھُ کپڑے۔ کپڑے گوٚو کپڑے، پَلو۔ اچھے بچے، اَصٕل بچہٕ۔ ہم صبح سویرے جاگتے ہیں۔ أسۍ چھِ صُبحٲے سُلۍ وۄتھان۔ دانت صاف کرتے ہیں۔ دنٛد چھِ صاف کران۔ ہاتھ منہ دھوتے ہیں۔ اَتھٕ بُتھ چھِ چھَلان۔ نہاتے ہیں۔ سرٛان چھِ کران۔ اپنے ناخن تراشتے ہیں۔ پنٕنۍ نَم چھِ تُلان۔ صاف ستھرے کپڑے پہنتے ہیں۔ صاف سُتھرٕ پَلو چھِ أسۍ لاگان۔ بال سنوارتے ہیں۔ پنُن مَس چھِ أسۍ ٹھیٖک کران۔ سکول جاتے ہیں۔ سکوٗل چھِ گژھان۔ ہم پھلوں اور سبزیوں کے چھلکے کوڑے دان میں ڈالتے ہیں۔ أسۍ چھِ پھل کھٮ۪وان، بیٚیہِ چھِ أسۍ سبزی صاف کران، تِمن چھِلکہٕ چھِ أسۍ ترٛاوان کوڑے دانَس منٛز، یعنی ڈسٹ بِنَس منٛز۔ اپنے ماحول کو صاف رکھتے ہیں۔ پنُن ماحول چھِ أسۍ صاف تھاوان، پنُن أنٛدۍ پوٚک چھِ أسۍ صاف تھاوان۔ ہم صاف ستھرے بچے ہیں۔ أسۍ چھِ صاف سُتھرٕ بچہٕ۔ سب لوگ ہم سے پیار کرتے ہیں۔ سٲری لوٗکھ چھِ اَسہِ سۭتۍ پیار کران۔ ہمیں اچھے بچے کہتے ہیں۔ اَسہِ چھِ وَنان اَصٕل بچہٕ۔ پَتہٕ چھِ اَتھ بۄنہٕ کَنۍ لیکھِتھ، پڑھیں اور سمجھیں۔ پَرُن چھُ تہٕ بیٚیہِ سَمجھُن۔ کوڑے دان۔ کوڑے دان گوٚو کوڑا رکھنے کا ڈبہ، یعنی ڈسٹ بِن، یَتھ منٛز أسۍ یہِ گنٛد ونٛد سوٚمبراوان چھِ۔ تراشنا۔ تراشنا گوٚو کاٹنا، ژَٹُن۔ پَتہٕ چھُ سوال نمبر 2، سوچیں اور بتائیے۔ سوٗنٛچِو تہٕ ؤنِو۔ اچھے بچے پھلوں کے چھلکے کس میں ڈالتے ہیں؟ اَصٕل بچہٕ کَتھ منٛز چھِ پھلَن ہٕنٛدۍ چھِلکہٕ ترٛاوان؟ اَمیُک جواب چھُ، اچھے بچے پھلوں کے چھلکے کوڑے دان میں ڈالتے ہیں۔ پَتہٕ چھُ اَمیُک دوٚیِم پارٹ، اچھے بچے کیسے کپڑے پہنتے ہیں؟ اَصٕل بچہٕ کِتھۍ پَلو چھِ لاگان؟ اَمیُک جواب چھُ، اچھے بچے صاف ستھرے کپڑے پہنتے ہیں۔ پَتہٕ چھُ ترٛیٚیِم سوال، مثال دیکھ کر الفاظ بنائیے۔ مِثال وٕچھِتھ چھِ اَسہِ الفاظ بنٲیِتھ۔ گۄڈٕنِچ مِثال چھِ بے پٕلس الف پٕلس لام، یہِ چھُ جُڑٲیِتھ، گوٚو بے الف با، لام بال۔ یِتھَے پٲٹھۍ چھُ دوٚیِم ڈال، الف تہٕ لام، یَتھ منٛز چھُ لیکھُن ڈال۔ لام الف لام گوٚو لال، یَتھ منٛز چھُ لیکھُن لال۔ میٖم الف لام گوٚو مال، یَتھ منٛز چھُ لیکھُن مال۔ جیٖم الف لام گوٚو جال، یَتھ منٛز چھُ لیکھُن جال۔ پَتہٕ چھُ ژوٗرِم سوال، مثال دیکھ کر حروف الگ الگ کر کے لکھیے۔ مِثال وٕچھِتھ چھِ اَسہِ حروٗف الگ الگ لیکھٕنۍ۔ پٮ۪ٹھ کِنۍ ٲسۍ أسۍ جُڑٲیِتھ لیکھٕنۍ، بۄنہٕ کِنۍ چھِ اَسہِ الگ الگ لیکھٕنۍ۔ اَمِچ مِثال چھِ گۄڈٕنٮ۪تھٕے ہٲیِتھ صُبح۔ پَتہٕ چھِ الگ الگ کٔرِتھ صُبح، صاد بے ہاے گوٚو صُبح۔ پَتہٕ چھُ دوٚیِم پارٹ اَمیُک بچے، یَتھ منٛز چھُ اَسہِ لیکھُن بے جیم یے، بچے۔ پَتہٕ چھُ بیٛاکھ صاف، یہِ چھُ اَسہِ الگ کَرُن۔ یَتھ منٛز لیکھو أسۍ صاد الف فے صاف۔ پَتہٕ چھُ بیٛاکھ شام، یَتھ منٛز لیکھو أسۍ شیٖن الف میٖم شام۔ پَتہٕ چھُ بیٛاکھ رے وا زے روز، یَتھ منٛز چھُ لیکھُن رے وا تہٕ زے روز۔ پَتہٕ چھُ وٕچھُن بیٛاکھ پیج۔ پَتہٕ چھُ سوال نمبر 5، نوٹ بُک میں لکھیے۔ یہِ چھُو تۄہہِ پنٛنِس نوٹ بُکَس پٮ۪ٹھ لیکھُن، سوال کاپی پٮ۪ٹھ لیکھُن۔ اَتہِ چھُ اورَے ہٲیِتھ بچہ، بچے۔ یہِ چھُ واحد جمع۔ بچہ گوٚو اَکھ بَچہٕ، بچے گٔے واریاہ بَچہٕ۔ پَتہٕ چھُ اچھا، اچھے، لمبا، لمبے، چھوٹا، چھوٹے، بوٹا، بوٹے۔ یِم چھِ واحد جمع اَتٮ۪تھ نَس اَسہِ ہٲیِتھ۔ اَمہِ پَتہٕ چھُ سوال نمبر 6، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ ییٚتٮ۪تھ نَسَن چھِ پھلَن ہٕنٛدۍ تہٕ بیٚیہِ سبزیَن ہٕنٛدۍ ناو اِکَٹھے لیکھِتھ، یِم چھِ اَسہِ الگ الگ کَرٕنۍ۔ یہِ میون چھُ یِمو اورَے تھٲیمٕتۍ ڈَبہٕ دِتھ۔ یورٕ کِنۍ چھِ پھلَن ہٕنٛدۍ ناو لیکھٕنۍ، یورٕ کِنۍ چھِ سبزِیَن ہٕنٛدۍ ناو لیکھٕنۍ۔ وٕچھو أسۍ پھل کُس کُس چھُ تہٕ سبزی کُس کُس چھِ۔ گۄڈٕنیُک چھُ سیب۔ سیب چھا پھل کِنہٕ سیب چھِ سبزی؟ سیب چھِ پھل، گوٚو یَتھ منٛز لیکھو أسۍ سیب۔ دوٚیِم چھُ گاجر، گاجر گوٚو لیکھُن سبزِیَن منٛز، گوٚو یَتَتھ لیکھو۔ ترٛیٚیِم چھُ خربوزہ، خربوزہ گوٚو پھل، یہِ لیکھو یورٕ کِنۍ۔ پَتہٕ چھِ ژوٗرِم موٗلی، موٗلی گٔے سبزی، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھُ انگوٗر، انگوٗر گوٚو پھل، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ آلوٗ، آلوٗ گٔے سبزی، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ شلگم، شلگم تہِ گٔے سبزی، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ ناشپاتی، ناشپاتی گوٚو پھل، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ بینگن، بینگن چھِ سبزی، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ کیلا، کیلا گوٚو پھل، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ ٹماٹر، ٹماٹر گٔے سبزی، یہِ لیکھو ییٚمہِ سایڈٕ۔ پَتہٕ چھِ ساگ، ساگ تہِ گٔے سبزی، یہِ لیکھو ییٚمہِ سایڈٕ۔ اَمہِ پَتہٕ وٕچھو أسۍ، پَتہٕ ما چھِ اَسہِ بیٚیہِ کینٛہہ۔ نہ، لیسن چھِ اَسہِ یِژٕے، یہِ لیسن گٔے اَسہِ یوٚتام کَمپٕلیٖٹ۔ تۄہہِ آسیو یہِ سَمٕجھ آمٕژ، تُہۍ دیٖزیو اَتھ پانہٕ تہِ نظر۔ باقی وَسَلام۔